باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ بچو، سون موضوع چھُ رباعی، جماعت چھِ نٔیمہِ ہٕنٛز۔ السلام علیکم۔ ژھۄٹٮ۪ن لفظن منٛز لیکھِو جواب۔ مُشُک کس روو؟ مُشُک روو گۄلابس۔ جواب چھُس، مُشُک روو گۄلابس۔ کیازِ گۄلاب ییٚلہِ آو کُلہِ پٮ۪ٹھ والنہٕ، تتھ روو مُشُک۔ زیٖرِ کو کیٛاہ چھُ ووٚنمُت؟ زیٖرِ کو کیٛاہ چھُ ووٚنمُت؟ زیٖرِک چھِ ونان زِ دُنیا چھِ فٲنی، دُنیا نسا چھُنہٕ کِہیٖنۍ، یہِ چھِ فٲنی۔ دۄکھس منٛز کُس چھُ مُہِمُک یار آسان؟ ییٚلہِ دۄکھ خۄدا رٔچھِن مُصیٖبت آسان چھِ، تیٚلہِ کُس چھُ مُہِمُک یار آسان؟ جواب چھُ، دۄکھس منٛز چھِ پروردگار مُہِمُک یار آسان۔ وۄنۍ چھُ اَسہِ لیکھُن بیٛاکھ سوال، سوال نمبر 4، بۄنہٕ کَنہِ درٕج رُباعی منٛز کٔڑِو ردیٖف تہٕ قافیہ بیوٚن بیوٚن۔ ردیٖف تہٕ قافیہ کٔڑِو الگ الگ، بیوٚن بیوٚن گوٚو الگ الگ۔ ژٔٹِتھ تھرِ پٮ۪ٹھ ہنٛگس پٮ۪ٹھ جاے کٔرہم، پنٕنۍ کِنۍ لول بوٚرہم، ماے بٔرہم۔ مُشُک رووُم تہٕ رنٛگ رووُم، ۂرِتھ پیوس گۄلابس آولِس اَتھِ لاے کٔرہم۔ جواب چھُ، یتھ رُبٲعی منٛز چھِ کرہم تہٕ برہم ردیٖف۔ یُس کرہم تہٕ برہم چھِ، یہِ کیٛاہ چھِ؟ ردیٖف۔ جاے، ماے تہٕ لاے چھِ قافیہ۔ جاے، ماے تہٕ لاے چھَس قافیہ۔